سجدٕ گاہس پٮ۪ٹھ سجدٕ کرُن، یعنی اگر کانٛہہ چیٖز، یعنی زٔمیٖن پٮ۪ٹھ أسۍ تھاوو، تَمہِ پتہٕ تتھ پٮ۪ٹھ سجدٕ کرو، آیا یہِ چھا جٲیز کِنہٕ نہٕ؟ یہِ چھا بدعت کِنہٕ یہِ چھُ مستحب؟ آز کرو أسۍ اتھ متعلق کتھ۔ ویڈیو شروع کرنے سے پہلے ویڈیو کو لائک کر دیں اور چینل کو سبسکرائب کر دیں، اور اگر آپ فیس بک پہ دیکھ رہے ہیں تو فیس بک پیج کو بھی فالو کر دیں اور ساتھ ہی ہمارے ویڈیو کو شیئر کر دیں۔ چلو بڑھتے ہیں آج کے ویڈیو کی اور۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم، وبہ نستعین، انہ خیر الناصرین و معین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خوش آمدید تۄہہِ سارنٕے عزیٖزن بیٚیہِ اَکہِ لٹہِ بیٚیِس أکِس نٔیِس درسس منٛز، یتھ منٛز أسۍ کتھ کرو کہِ یُس زن اہلِ تشیع سجدٕ گوہُک استعمال کران چھِ، سجدٕ گاہس پٮ۪ٹھ سجدٕ کران چھِ، آیا یہِ چھا جٲیز استعمال کرُن کِنہٕ نہٕ؟ ساروی کھۄتہٕ برونٛٹھ وٕچھو أسۍ مقدماتِ نماز، یتھ منٛز اسہِ گۄڈٕنیُک کتھ وقت پرزناوُن اوس، سُہ کوٚر اسہِ پٔتمِس درسس منٛز عرض۔ أزکِس درسس منٛز یُس زن جاے چھِ، یعنی یتھ جایہِ انسان نماز پرِ، تتھ جایہِ متعلق، دپان تتھ جایہِ متعلق سۄ جاے گژھِ پاک آسٕنۍ، یا گژھِ پننہِ ملکیت آسٕنۍ، نتہٕ گژھِ اگر بیٚیہِ سٕنٛز آسہِ تہِ، تیٚلہِ گژھِ تٔمۍ سُنٛد اجازت آسُن۔ ولی وۄنۍ چھِ ییٚتَس اکھ چیٖز کہِ انسان ییٚتَس نماز پرِ، اگر سجدٕچ جایہِ ورٲے باقٕے جایہِ ہن نجس آسہِ مگر خۄشک آسہِ، انسان ہیٚکہِ تتھ جایہِ پٮ۪ٹھ نماز پٔرِتھ۔ البتہ یتھ جایہِ أکِس انسانس سجدٕ کرُن چھِ، یہِ جاے گژھِ حتماً پاک آسٕنۍ۔ یعنی اتھ چلہِ نہٕ، یعنی نجس آسہِ، تمہِ پتہٕ آسہِ یہِ خۄشک تہٕ ولہٕ چلہِ نہ، اتھ جایہِ چلہِ نہٕ کِہیٖنۍ تہِ نہٕ، بلکہِ یہِ جاے گژھِ حتماً پاک تہِ آسٕنۍ، خۄشک تہِ آسٕنۍ وغیرہ وغیرہ۔ امہِ پتہٕ چھِ وۄنۍ ییٚتنَس کتھ أسۍ، اکھ انسان کٕمن چیٖزن پٮ۪ٹھ ہیٚکہِ سجدٕ کٔرِتھ؟ اکھ انسان ہیٚکہِ کنہِ پٮ۪ٹھ سجدٕ کٔرِتھ، میٚژِ پٮ۪ٹھ سجدٕ کٔرِتھ، یا تِمو چیٖزو پٮ۪ٹھ یِم زٔمیٖن منٛز نیران آسن، زٔمیٖن منٛز اُگان آسن، البتہ تِم آسن نہٕ کھٮ۪نہٕ یِوان کِہیٖنۍ تہِ نہٕ۔ مثال کے طور پر پنہٕ ؤتھٕر چھُ، یُس نہٕ کھٮ۪نہٕ چھُ یِوان کِہیٖنۍ تہِ نہٕ، یا باقٕے باقٕے چیٖز، لٔکرِ ٹُکرٕ یا بدل کانٛہہ چیٖز یِمن پٮ۪ٹھ أسۍ عام طور سجدٕ کران چھِ۔ البتہ ییٚتنَسن چھُ وۄتھان یِم زن تمام اہلِ تسنن یا اہلِ تشیع چھِ، تمام چھِ اتھ سۭتۍ موافق کہِ اکھ انسان ہسا ہیٚکہِ أکِس چیٖزس پٮ۪ٹھ یُس زٔمیٖن منٛز نیران آسہِ، البتہ کھٮ۪نہٕ آسہِ نہٕ یِوان کِہیٖنۍ، اتھ پٮ۪ٹھ ہیٚکہِ اکھ انسان سجدٕ کٔرِتھ۔ اما اہلِ حدیث یِم زن چھِ، یِم چھِ اتھ مخالف۔ تِم چھِ ونان کہِ یِم زن أکِس کنہِ پٮ۪ٹھ، یِم زن میٚژ الگ نِتھ تتھ پٮ۪ٹھ سجدٕ کران، یہِ ہسا چھِ بدعت۔ اتھ متعلق کینٛہہ نظریات دِمو أسۍ، یتھ زن، یعنی یُس زن امیُک بررسی کران چھُ کہِ یہِ چھُنہٕ بدعت کِہیٖنۍ تہِ نہٕ، بلکہِ یہِ چھُ مستحباتن منٛز۔ ساروی کھۄتہٕ گۄڈٕنِچ کتھ ونو أسۍ یِتھ کٔنٮ۪تھ کہِ أکِس انسانس پٮ۪ٹھ چھِ واجب، سُہ گژھِ سجدٕ کرُن پاک جایہِ پٮ۪ٹھ، سُہ گژھِ سجدٕ کرُن پاک چیٖزس پٮ۪ٹھ۔ امہِ موٗجوٗبن چھِ اہلِ تشیع یِمن نِشن، یِہنٛدٮ۪ن اعتقادن متعلق چھِ کربلہٕچ یۄس میٚژ چھےٚ، کربلہٕچ زٔمیٖن یۄس چھےٚ، یا یِمو ورٲے یِم باقٕے مقدسات چھِ، جیسے قم چھِ یا مشہد چھِ، یِم زٔمیٖن، یہِ میٚژ چھےٚ یِمن خٲطرٕ ساروی کھۄتہٕ پاک، یعنی پاک تریٖن چیٖز اہلِ تشیعن خٲطرٕ۔ امہِ موٗجوٗبن چھِ یِم امہِ زٔمیٖنہِ نِشن میٚژ انان، تتھ أکِس شکلہِ منٛز سجدٕ گاہ بناوان، تتھ پٮ۪ٹھ سجدٕ کران۔ تہٕ اہلِ تشیع چھِنہٕ یہِ تہِ ونان کِہیٖنۍ تہِ نہٕ کہِ أسۍ چھِ کربلاہس سجدٕ کران، نہ، بلکہِ یِم چھِ اتھ زٔمیٖن مُشخص کران، تمہِ پتہٕ چھِ اتھ پٮ۪ٹھ یِم سجدٕ کران۔ گوٚو اتھ بناہس پٮ۪ٹھ کہِ اسہِ نِشن چھِ ساروی کھۄتہٕ بوٚڑ اعتقادات کہِ یِم چیٖز چھِ ساروی کھۄتہٕ پاک اسہِ نِشن، امہِ موٗجوٗبن چھِ اتھ پٮ۪ٹھ أسۍ سجدٕ کران۔ البتہ اگر نہٕ یہِ چیٖز اسہِ میلہِ کِہیٖنۍ تہِ نہٕ، أکِس پنہٕ ؤتھرس پٮ۪ٹھ ہیٚکہِ کٔرِتھ، کنہِ پھلٮ۪ن پٮ۪ٹھ ہیٚکہِ کٔرِتھ، یا لٔکرِ ٹُکرس وغیرہس پٮ۪ٹھ، یِتھے کٔنۍ باقٕے باقٕے چیٖز تہِ چھِ یِمن پٮ۪ٹھ انسان ہیٚکہِ سجدٕ کٔرِتھ۔ تہٕ یتھ خٲطرٕ اسہِ نِشن چھِ کہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم تہٕ باقٕے اصحاب تہِ یِم ٲسۍ، تِم تہِ ٲسۍ یعنی سنگریزن پٮ۪ٹھ، پنہٕ ؤتھرن پٮ۪ٹھ یا باقٕے یِژھن کینٛژھن چیٖزن پٮ۪ٹھ سجدٕ کران۔ یِم تہِ چھِ اسہِ نِشن واریاہ زیادٕ رِوایت اسہِ نِشن موٗجوٗد۔ البتہ یتھ پٮ۪ٹھ چھُ وۄنۍ اکھ سوال وۄتھان، دپان چھِ یِم زن اہلِ تشیع اتھ کربلٕچ میٚژِ پٮ۪ٹھ سجدٕ کران چھِ، یِم نسا چھِنہٕ اصلاً کران خداے سٕنٛز عبادت کِہیٖنۍ تہِ نہٕ۔ امہِ موٗجوٗبن چھِ اتھ بدعت زانان۔ یِم نسا چھِنہٕ اصلی کران اتھ خداے سٕنٛز عبادت کِہیٖنۍ، بلکہِ یِم چھِ کربلٕچ اتھ میٚژِ کران پرستش۔ اتھ خٲطرٕ چھِ کامن سینس ییٚلہِ اکھ انسان یوٗز کرِ، وٕچھو، ییٚلہِ اکھ انسان أکِس ٹاٹھس پٮ۪ٹھ سجدٕ کران چھُ، ییٚلہِ اکھ انسان أکِس مثلاً کُنہِ چیٖزس پٮ۪ٹھ سجدٕ کران چھُ، ٹاٹھ، قٲلیٖن وغیرہ کانٛہہ تہِ چیٖز، کیٛاہ اَمیُک مطلب چھا یہِ چھُ اَمہِ قٲلیٖنٕچ پرستش کران؟ کیٛاہ اَمیُک مطلب چھا یہِ چھُ اَمہِ ٹاٹھٕچ پرستش کران؟ نہ، بلکہِ أمۍ سُنٛد پتہٕے چھُ، بہٕ چھُس خۄداے سٕنٛز عبادت کران، زٔمیٖن پٮ۪ٹھ چھُس سجدٕ کران۔ اگر چھُ یہِ ٹاٹھ زٔمیٖن سۭتۍ متصل چھُ، بہٕ چھُس زٔمیٖن پٮ۪ٹھ سجدٕ کران۔ یِتھَے کٔنۍ چھِ یہِ کربلہٕچ میٚژ، یعنی ییٚلہِ أسۍ اَتھ پٮ۪ٹھ سجدٕ کران چھِ، اَمیُک مطلب چھُنہٕ یہِ کینٛہہ کہِ أسۍ چھِ کربلہٕچ میٚژِ ہٕنٛز پرستش، عبادت کران، نہ، بلکہِ اَمیُک مطلب چھُ یہِ کہِ أسۍ چھِ میٚژِ پٮ۪ٹھ سجدٕ کران، یعنی اَتھ چھِ کربلہٕچ سجدٕ گاہَس پٮ۪ٹھ چھِ سجدٕ کران، یہِ زٲنِتھ کہِ یہِ چھےٚ زٔمیٖن، ولی پاک چھِ، اَمہِ موٗجوٗبَن چھِ أسۍ اَتھ پٮ۪ٹھ سجدٕ کران۔ ییٚتنَسَن چھِ اہلِ تسننَن ہٕنٛز اَکھ رِوایت، علامہ امینی اَتھ مُتعلِق وَنان کہِ ییٚلہِ وہابیو یہِ کَتھ تُج کہِ یہِ ہسا چھِ بدعت، یِم ہسا چھِ اَمِچ عبادت کران، اَتھ پٮ۪ٹھ مسروق ابن احدی، یُس زَن اہلِ سُنتُک عالم ییٚمِس وَنان چھِ، یِم ٲسۍ پرٛٮ۪تھ ساتہٕ، علامہ امینی فرماوان، یِم ٲسۍ پرٛٮ۪تھ ساتہٕ مدیٖنٕچ میٚژ سۭتۍ تھاوان، تَمہِ پَتہٕ ییٚلہِ نماز آسہِ ہٮ۪کھ پَرٕنۍ، تَتھ پٮ۪ٹھ ٲسۍ سجدٕ کران تہٕ نماز پَران۔ تَتھ چھُنہٕ وَنان یہِ چھُ بدعت کِہیٖنۍ تہِ نہٕ۔ البتہ یُتھُے اَکھ اہلِ تشیع اَتھ کربلہٕچ میٚژِ پٮ۪ٹھ سجدٕ کران چھُ، اَتھ چھِ وَنان یہِ چھُ بدعت۔ کیٛازِ اوس ہُہ کران؟ کیٛازِ سُہ اوس زانان مدیٖنٕچ میٚژ چھےٚ ساروی کھۄتہٕ پاک، اَمہِ موٗجوٗب اوس سُہ اَتھ پٮ۪ٹھ سجدٕ کران۔ یِتھَے کٔنۍ چھِ اہلِ تشیعن نِش تہِ، یِم تہِ چھِ زانان کربلہٕچ میٚژ چھےٚ ساروی کھۄتہٕ پاک، اَمہِ موٗجوٗب چھِ یِم اَتھ پٮ۪ٹھ سجدٕ کران۔ اَمہِ علاوٕ اگر أسۍ وٕچھو، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم تہِ ٲسۍ نہٕ بدونِ کانٛہہ چیٖز ژھرے زٔمیٖن پٮ۪ٹھ یا ژھٔرسٕے فرشس پٮ۪ٹھ سجدٕ کران کِہیٖنۍ تہِ نہٕ، یَتھ خٲطرٕ اہلِ سُنتن ہٕنٛدۍ، اہلِ تشیعن ہٕنٛدۍ واریاہ زیادٕ مُفسر، تاریٖخ لیکھن وٲلۍ، پرٛٮ۪تھ کانٛہہ تقریٖباً یِمو اَتھ مُتعلِق ووٚنمُت چھُ، یِتھ کٔنٮ۪تھ حضرت عائشہ ہس ورٲے باقٕے تہِ یِم زن تاریٖخ دان چھِ، تاریٖخ لیکھن وٲلۍ چھِ، تِمو چھُ اَتھ مُتعلِق ووٚنمُت کہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ٲسۍ خُمرَس پٮ۪ٹھ ٲسۍ تِم سجدٕ کران۔ ییٚلہِ اَمہِ کِس تفسیٖرس کُن گژھان چھِ، ییٚلہِ اَمہِ کِس معناہَس کُن گژھان چھِ، اَتھ چھِ کینٛہہ معنی نیران، یَتھ منٛز اَکھ معنی چھُ یِوان وَننہٕ، یعنی خۄرمہٕ کُلیُک پَنہٕ ؤتھٕر یا خۄرمہٕ کُلِچ لٔکٕر وغیرہ۔ یعنی پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ٲسۍ نہٕ تَمہِ ورٲے کُنے چیٖزس پٮ۪ٹھ سجدٕ کران، یعنی ژھرے زٔمیٖن پٮ۪ٹھ، ژھٔرسٕے فرشس پٮ۪ٹھ ٲسۍ نہٕ پیغمبر سجدٕ کران کِہیٖنۍ تہِ نہٕ۔ یعنی تِم تہِ ٲسۍ کانٛہہ اکھ چیٖز تھاوان یُس زٔمیٖنہِ پٮ۪ٹھ روزان اوس، فرشس پٮ۪ٹھ روزان اوس، تَمہِ پتہٕ ٲسۍ تَتھ پٮ۪ٹھ سجدٕ کران۔ اَمہِ موٗجوٗبَن، کیٛازِ کہِ یہِ چیٖز چھُ پاک، مےٚ روزِ پوٗرٕ اعتقاد پننہِ جایہِ، یَتھ چیٖزَس پٮ۪ٹھ بہٕ سجدٕ کران چھُس، یہِ چیٖز چھُ پاک۔ یِتھَے کٔنٮ۪تھ باقٕے اہلِ تشیعن ہٕنٛدۍ تمام معصومیٖن زَن، یِتھ کٔنۍ اہلِ تشیع تمام معصومیٖنن ہٕنٛزن رِوایتن پٮ۪ٹھ، یِم زَن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدۍ پٮ۪ٹھ تا امام آخرس تامَتھ یِم رِوایت اَسہِ نِش چھِ، تِمن پٮ۪ٹھ عمل کران چھِ تہٕ تِمنٕے پٮ۪ٹھ پکان چھِ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم.